السلام علیکم فرٛٮ۪نٛڈ صاحب، وٕنکیٚس چھُس بہٕ باغَس منٛز۔ وٕنکیٚس چھُ مےٚ ییٚتہِ محمد اکبر، یُس گنٛڈان جے ای چھِ گنٛڈان۔ محمد اکبر، کیٛاہ باسان آز جے ای ہُنٛد یہِ؟ جے ای چھِ لٔنہِ منٛز، یہِ چھِ گنٛڈٕ۔ یہِ چھِ ہوٚچھ، پَتہٕ چھِنہٕ دَران یہِ کینٛہہ۔ یُس یہِ جے ای گنٛڈٕنۍ چھِ، یہِ تہِ چھِ اَکھ کَسبہ اَکھ۔ یہِ گوٚو کَسب، آ، اَڑٮ۪ن کَتہِ چھِ تَگان گنٛڈٕنۍ؟ اَتہِ کٮ۪ن جوانَن چھا تَگان گنٛڈ کَرُن؟ تَگان دانہِ گنٛڈُن اَڑٮ۪ن۔ البتہ اَتھ گژھِ دِلچسپی دیُن، کانٛہہ تہِ کَسب گژھِ ہیٚچھُن۔ مگر آز چھُ نوٚو دور، نٔیِس دورَس منٛز چھِ آمژٕ مِشیٖن آمژٕ، چیٖز آمژٕ لوننہٕ خٲطرٕ تہِ۔ آ، لونان ہے مِشیٖن۔ مگر تَتھ منٛز کیٛاہ چھُے ژےٚ باسان فٲیدٕ تہٕ یَتھ منٛز کیٛاہ فٲیدٕ چھُ؟ لگان کَم۔ تَتھ منٛز چھِ نفری لگان کَم پَہَن۔ فٲیدٕ وٕچھ، تَتھ یُتُے یوت محنت، تَتھ چھِ جمع گژھان۔ تَتھ گژھن نفر اَکھ زٕ آسٕنۍ، یِم ترٛاوَن تَتھ پَتہٕ بیٚیہِ۔ لٲے 200 دۄہ، 300۔ 300 لٲے۔ آ۔ مگر تاپھ تہِ چھُ یورٕ۔ تاپھ تہِ چھُنہ، سیٚجار تہِ گژھِ آسان کَرُن، کامہِ گٔر تہِ کَرو، تھَکہٕ پَہر تہِ دِمو۔ یِم ما چھِ آسان مُزوٗرۍ پٮ۪ٹھ گژھو تھَکھ دِنہِ، پَتہٕ چھُ پَتہٕ بَچَس تہِ کَرٕنۍ محنت۔ کُلِس چھُ واتُن، زٔمیٖن ڈوٗرِس چھُ واتُن، گاسہٕ لٲیِس چھُ واتُن، چاروٲے چھُ گَرِ واتُن، ہر کانٛہہ چیٖز گژھِ زٔمیٖندارَس آسُن۔ زٔمیٖندارَس چھُ ہر کانٛہہ چیٖز ضوٚرَتھ، گژھِ زٔمیٖندارَس آسُن گَرِ پَنُن۔ زٔمیٖندار گوٚو ہَتہٕ گرٛوٗس، أمِس گژھِ آسُن ہر چیٖز، ہر کانٛہہ چیٖز گژھِ آسُن۔ بیٚیہِ پَرٕنۍ نٮ۪ماز پَتہٕ ٹایمَس پٮ۪ٹھ۔ نٮ۪ماز بانٛگ پٔرٕکھ، پٔر نٮ۪ماز، مۄنٛگ خۄدایَس، خۄدا چھُ کَران سٲرسٕے برکت پَتہٕ۔ محنت ییٚلہِ کَرو، محنتَس چھُ خۄدا دِوان فٲیدٕ۔ بیٚیہِ چھِ محنت کَرٕنۍ۔ سُہ لۄکُٹ آسہِ، سُہ بوٚڑ آسہِ، یہِ چھِ نفسہٕ خٲطرٕ کَرُن۔ سُہ مٔزوٗرۍ کَرِ، سُہ گَرِ آسہِ، محنت چھِ کَرٕنۍ۔ تہٕ پانہٕ لونو، اَمہِ سۭتۍ چھُ صحت روزان اَصٕل۔ صحت چھُ روزان اَصٕل۔ اَمہِ سۭتۍ چھِنہٕ ڈِفکَلٹی صحتَس گژھان کینٛہہ۔ ییٚلہِ محنت کَرِ اِنسان، صحت روزِ اَصٕل تَمہِ سۭتۍ۔ ییٚلہِ وۄنۍ پَتہٕ بیوٗٹھ، اَمہِ سۭتۍ چھِ کھَسان پھۄکھ۔ پَتہٕ چھُنہٕ ہٮ۪کٲنی سُہ۔ بَنان چھُ کاے وال۔ چھا؟ اَصلی گژھِ محنت کَرُن پنٛنہِ اَتھٕ تہِ۔ چھا؟ بے شک۔ محنتہٕ سۭتی چھُ۔